آرمی صٲبَس کہِ تِم کَرَن پَنُن کلام پیش، محترم جاوید آرمی صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ سامعیٖن کرام، بہٕ حض کرٕ تۄہہِ برونٛٹھ کنہِ اکھ کٲشِر غزل ترنمس منٛز پیش۔ ارشاد، ارشاد۔ تہٕ وۄمید چھم تۄہہِ تہِ کھسوٕ یہِ غزل ٹارِ۔ شُرۍ خیالو مٔنٛزۍ ڈُلۍ أڑرٲے مےٚ۔ وقتِ سحرس دٲدۍ از مٔشرٲے مےٚ۔ زندگی کھولُس بہٕ وہہِ ودنس دۄہے۔ زندگی کھولُس بہٕ وہہِ ودنس دۄہے۔ در جوانی کۭتۍ غم ویترٲے مےٚ۔ در جوانی کۭتۍ غم ویترٲے مےٚ۔ واہ واہ۔ مشکور صٲب، شعرس چھِ عرض۔ وُنہِ مےٚ چھِم موٗجوٗد زخمن ہٕنٛدۍ نِشان۔ وُنہِ مےٚ چھِم موٗجوٗد زخمن ہٕنٛدۍ نِشان۔ لولٕکۍ یِم ٹیٖپۍ توے گٔنٛزرٲے مےٚ۔ لولٕکۍ یِم ٹیٖپۍ توے گٔنٛزرٲے مےٚ۔ دِلشاد صٲب، شعرس چھِ عرض۔ چیٚیہِ مےٚ عشقٕنۍ ترٛیش از ناریو نٹیو۔ چیٚیہِ مےٚ عشقٕنۍ ترٛیش از ناریو نٹیو۔ کٔمۍ یہِ عشقٕنۍ ترٛیش از ہُمرٲو مےٚ؟ کٔمۍ یہِ عشقٕنۍ ترٛیش از ہُمرٲو مےٚ؟ دِلنواز صٲب، شعرس چھِ عرض۔ میون چھۄکہٕ لد دِل چھُ لوٚگمُت داوسٕے۔ واہ واہ۔ میون چھۄکہٕ لد دِل چھُ لوٚگمُت داوسٕے۔ لولہٕ دگ زخمن ہٕنٛزٕے شہلٲو مےٚ۔ لولہٕ دگ زخمن ہٕنٛزٕے شہلٲو مےٚ۔ شعرس چھِ عرض۔ گرٛٮ۪کھ لٔجِم ییٚلہِ لولہٕ شارن گیٖر گوس۔ گرٛٮ۪کھ لٔجِم ییٚلہِ لولہٕ شارن گیٖر گوس۔ مٔتۍ خیالو زخم دِل بلرٲے مےٚ۔ مٔتۍ خیالو زخم دِل بلرٲے مےٚ۔ میون درد، میون غم شاید ہٮ۪وان۔ میون درد، میون غم شاید ہٮ۪وان۔ لولہٕ نیایِکۍ کھُرِ اوے أنٛزرٲے مےٚ۔ لولہٕ نیایِکۍ کھُرِ اوے أنٛزرٲے مےٚ۔ شعرس چھِ عرض۔ کشمکشس منٛز مےٚ وُزنٲوۍ نِندرِ ۂٹۍ۔ کشمکشس منٛز مےٚ وُزنٲوۍ نِندرِ ۂٹۍ۔ درمیانٕکۍ ٹھٔرۍ توے نہنٲوۍ مےٚ۔ درمیانٕکۍ ٹھٔرۍ توے نہنٲوۍ مےٚ۔ شعرس چھِ عرض۔ یہِ دم غنیمت زان ون سا پوش کس۔ مشکور صٲب، توجہ چھا تھاوُن؟ یہِ دم غنیمت زان ون سا پوش کس۔ دیوار وۄپرن ہٕنٛدِ توے ألرٲوۍ۔ دیوار وۄپرن ہٕنٛدِ توے ألرٲوۍ۔ شعرس۔ تٮ۪مبرِ وژھ سروٕ کُلٮ۪ن شہجارو۔ تٮ۪مبرِ وژھ سروٕ کُلٮ۪ن شہجارو۔ وٲران چمنن پوش بیٚیہِ پھٔلرٲوۍ۔ وٲران چمنن پوش بیٚیہِ پھٔلرٲوۍ۔ شعرس۔ کالُک سما لُکن تہِ باسان عجیٖب اوس۔ کالُک سما لُکن تہِ باسان عجیٖب اوس۔ کٔلۍ گٔمٕتۍ از طوطہٕ کتھٕ کرنٲوۍ۔ کٔلۍ گٔمٕتۍ۔ کٔلۍ گٔمٕتۍ از طوطہٕ کتھٕ کرنٲوۍ۔ غزلہِ مقطع شعرس۔ از یہِ قلمی ترٛیش ژھاران عشقنی۔ از یہِ قلمی ترٛیش ژھانڈان عشقنی۔ لولہٕ سٔدرس وۄٹھ اوے از لٲوۍ مےٚ۔ لولہٕ سٔدرس وۄٹھ اوے از لٲوۍ مےٚ۔ شُرۍ خیالو مٔنٛزۍ ڈُلۍ أڑرٲوۍ مےٚ۔ وقتِ سحرس دٲدۍ از مٔشرٲوۍ مےٚ۔ شُرۍ خیالو مٔنٛزۍ ڈُلۍ أڑرٲوۍ مےٚ۔ وقتِ سحرس دٲدۍ از مٔشرٲوۍ۔